جوان چھِ قومٕکۍ ٹینشنس منٛز، بچن ہٕنٛدِس عزتس تِم چھِ داوس پٮ۪ٹھ، بزرگن ہُنٛد عزت تہٕ وقار چھُ لۄکٹٮ۪ن ہٕنٛدِ ذٔریعہٕ پامال گژھان، علماہن ہُنٛد ریسپیکٹ چھُ مفقوٗد، قومٕچ شفقت چھِ مفقوٗد۔ یِتھٮ۪ن حالاتن منٛز ہٮ۪کو نہٕ أسۍ یِم قدر و منزلت تہٕ تعظیٖم تہٕ تھوٚد تُلن واجیٚنۍ رٲژ، یِم ہٮ۪کو نہٕ أسۍ مٔشرٲوِتھ، یِم ہٮ۪کو نہٕ أسۍ فراموش کٔرِتھ، یِمن منٛز ہٮ۪کو نہٕ أسۍ کوتٲہی کٔرِتھ کینٛہہ۔ یِم چھِ اَسہِ رۄبس سۭتۍ رِشتہٕ مضبوٗط کران۔ یِم طویٖل سجدٕ، یِم چھِ اللہ تعالیٰ سۭتۍ اَسہِ محبوٗب بناوان۔ اور ییٚمہِ ساتہٕ کٲنٛسہِ بندس اللہ تعالیٰ سٕنٛدِ محبتُک تمغہٕ حٲصِل گوٚو، تٔمِس کرِ نہٕ پتہٕ دُنیہٕچ یِم ابتلا تہٕ آزمٲیش کانٛہہ تہِ چیٖز۔ رسول رحمت صلی اللہ علیہ وسلم درٛاے پننِس اُمتس امہِ شبٕچ، تِکیازِ اُرِیتُہا، تِہُنٛد فرمان چھُ، مےٚ آیہِ شب قدر، مےٚ آیہِ شب قدر ہاونہٕ۔ اور ییٚمہِ ساتہٕ یہِ عظمت، یہِ فضیلت، یہِ خصوٗصیت تہٕ یہِ تعیناتی امہِ شبٕچ واضح کرنہٕ خٲطرٕ اُمتس برونٛٹھ کَنہِ درٛاے، فَإِذَا رَجُلَانِ، اتٮ۪تھ ٲسۍ زٕ نفر پانہٕ ؤنۍ لڑٲے جھگڑٕ کران۔ اور مسلمان ٲسۍ یِمن سۭتۍ آوٕرۍ۔ فَأُنْسِیتُہَا۔ ٹوٹھ پیغمبر صلی اللہ علیہ وسلم فرماوان، ییٚمہِ ساتہٕ بہٕ درٛایاس امہِ شبٕچ وضاحت کرنہِ، مےٚ آیہِ یہِ ذہنہٕ منٛزے کڑنہٕ، مےٚ آیہِ یہِ مشراونَے۔ وۄنۍ سٲڑِ ہُنٛد عشرۂ اواخرس، سٲڑِ ہُنٛد طاق شبس منٛز، سٲڑِ ہُنٛد 21مِس، 23مِس، 25مِس، 27مِس تہٕ 29مِس شبس منٛز سٲڑِ ہُنٛد شب۔ امہِ شبٕچ عظمت چھِ ییٖژاہ کہِ ٹوٹھ پیغمبر صلی اللہ علیہ وسلم اوس امہِ شبٕچ عظمت حٲصِل کرنہٕ خٲطرٕ سٲری دُنیٲوی شواغل، سٲری دُنیٲوی مصروفات یک طرف ترٲوِتھ پنٕنۍ شب و روز مسجد خٲطرٕ خاص کران، یتھ أسۍ عرفِ عامس منٛز اعتکاف چھِ ونان۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن نبينا محمدا عبده ورسوله، أرسله بالهدى ودين الحق. من يطع الرسول فقد فاز فوزا عظيما، ومن يعص الله ورسوله فقد غوى وضل ضلالا بعيدا. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تبارك وتعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم: إنا أنزلناه في ليلة مباركة إنا كنا منذرين فيها يفرق كل أمر حكيم. وقال النبي عليه الصلاة والسلام: من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. وقال عليه الصلاة والسلام: من قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه. وعن عائشة رضي الله تعالى عنها قال: كان النبي صلى الله عليه وسلم إذا دخل العشر الأواخر من رمضان شد مئزره وأيقظ أهله وأحيا ليله. اللهم نور قلوبنا بنور القرآن، وزين أخلاقنا بزينة القرآن، ونجنا من النار بالقرآن، وأدخلنا الجنة بالقرآن، وارض عنا يا أرحم الراحمين بالقرآن. اللهم أعتق رقابنا في هذا الشهر الفضيل، وأعتق رقاب آبائنا وأمهاتنا وذوينا من النار. اللهم اجعلنا من المقبولين، اللهم اجعلنا من المرحومين، اللهم اجعلنا من الشاكرين المخبتين الأوابين. اللهم كن لنا عونا ونصيرا. اللهم اجعلنا هداة مهتدين يقولون بالحق وبه يعدلون. اللهم ارزقنا صيام رمضان وقيامه، وارزقنا ليلة القدر. اللهم إنك عفو تحب العفو فاعف عنا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم لا تدع لنا ذنبا إلا غفرته، ولا هما إلا فرجته، ولا كربا إلا نفسته، ولا مريضا إلا شفيته، ولا مبتلى إلا عافيته، ولا أسيرا إلا فككت أسره، ولا حاجة من حوائج الدنيا والآخرة هي لك رضا ولنا فيها صلاح إلا قضيتها ويسرتها يا أرحم الراحمين. يا الله، يا رحمن، يا رحيم، يا حي يا قيوم، يا حنان يا منان، يا ذا الجلال والإكرام، برحمتك نستغيث. اللهم برحمتك نستغيث. اللهم برحمتك نستغيث. اللهم رحمتك نرجو، ومغفرتك نطلب، وعذابك نخشى، وفضلك ننتظر. اللهم كن لنا عونا ونصيرا. اللهم ثبتنا بالقول الثابت في الحياة الدنيا وفي الآخرة. اللهم ارزقنا الإخلاص في القول والعمل. اللهم وفق قادة المسلمين لتحكيم كتابك واتباع سنة نبيك. اللهم إن إخواننا المسلمين المستضعفين في مشارق الأرض ومغاربها، اللهم أنزل عليهم سكينتك ونصرك وعزك وفتحك. اللهم أنزل بأسك على القوم المجرمين. اللهم أرنا فيهم عجائب قدرتك. اللهم خذهم أخذ عزيز مقتدر. اللهم اجعلهم عبرة للمعتبرين. اللهم آمين يا رب العالمين. حمد و ثنا، شکر و سپاس، بجر تہٕ تھزر، عظمت تہٕ کبریٲیی، وحدانیت چھِ شوٗبوٕنۍ تہٕ برحق تس رب ذوالجلال والاکرامس، یسُنٛد اسمِ مبارک، اسمِ اعظم حضرت اللہ جل شانہ۔ مسلمانو، یہِ عظیٖم لفظ بوٗزِتھ چھُ اہلِ ایٖمانن ہٕنٛدٮ۪ن دِلن منٛز اُمید ہٕنٛز کرن بیدار گژھان، شفقتُک، ہمدردی ہُنٛد، غم گُسٲری ہُنٛد اکھ احساس پٲدٕ گژھان۔ دِلن چھُ اطمینان گژھان، نفسس چھُ سکوٗن میلان، تِکیازِ یِہوٚے اللہ الاحد الصمد چھُ تُہُنٛد تہِ خالق و مالک، سون تہِ خالق و مالک۔ تٔمی چھُ نفس پٲدٕ کوٚرمُت، تٔمی چھُ اِنسان پٲدٕ کوٚرمُت، تٔمی بنوو یہِ اشرف المخلوقات۔ اور سُے چھُ زانان أمِس خٲطرٕ کیٛاہ چھُ بہتر۔ اَسہِ پَزن أمۍ سٕے احکم الحاکمین سٕنٛدۍ، أمۍ سٕے رب العالمین سٕنٛدۍ تعریٖف بیان کرٕنۍ، عظمت بیان کرٕنۍ، کبریٲیی بیان کرٕنۍ۔ اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك۔ یہِ عٲجِز اِنسان، یہِ کمزور اِنسان، یہِ فصاحت و بلاغت نِش خٲلی اِنسان کتہِ ہیٚکہِ پننِس رۄب سٕنٛز، معبوٗدِ برحق سٕنٛز سۄ ستٲیِش، سۄ تعریٖف، سۄ ثنا بیان کٔرِتھ، ییٚمیُک اہل تہٕ حقدار چھُ سون اللہ رب العالمین، ییٚمہِ کائناتُک افضل تریٖن محمد رسول اللہ صلی اللہ علیہ وسلم، یِہنٛدِ فصاحت و بلاغتُک چھُنہٕ کانٛہہ مُقابلے۔ تِم تہِ ٲسۍ فرمان، اللهم لا أحصي ثناء عليك۔ عرشہِ والہِ آگہٕ، بہٕ ہٮ۪کہٕ نہٕ چانٮ۪ن تعریٖفاتن ہُنٛد اند کٔرِتھ کینٛہہ، شُمار کٔرِتھ کینٛہہ۔ لا أحصي ثناء عليك۔ خلاصہ کلام، أنت كما أثنيت على نفسك۔ اے سانہِ رب، ژٕ چھُکھ تیُتھُے صفات عظمت، صفات کمال تہٕ نعوت جمال نِش موصوف، یِتھ کٔنۍ ژےٚ پانے پنُن صفت بیان کوٚرُتھ، یِتھ کٔنۍ ژےٚ پنٕنۍ تعریٖفات پانہٕ بیان کٔرِتھ۔ مسلمانو، ییٚلہِ یہِ حال افصح العرب والعجم محمد رسول اللہ صلی اللہ علیہ وسلم، یِہٕنٛز خاصیت اوتیت جوامع الکلم ٲس، سٲنۍ کۄس بساط چھِ؟ سٲنۍ کۄس حیثیت چھِ؟ أسۍ ہٮ۪کو حقس شُکر ادا کٔرِتھ، أسۍ ہٮ۪کو حق الحمد ادا کٔرِتھ، أسۍ ہٮ۪کو حق ثنا ادا کٔرِتھ۔ صرف کرو پننٮ۪ن کمزورین ہُنٛد اعتراف۔ الہ العالمین، اسہِ چھُنہٕ تگان منٛگُن، مگر رۄبا، ژےٚ چھُے تگان بوزُن۔ أسۍ چھِ محدوٗد الفاظ بیانٕچ صلٲحیت تھاوان، مگر عرشہِ والہِ رحمان، ژٕ چھُکھ سانٮ۪ن دِلن ہُنٛد حال زانان۔ پاک پروردگار، یِم دِل کرُکھ نوٗرِ ایمان سۭتۍ منور، نوٗرِ قرآن سۭتۍ منور، نوٗرِ توحید سۭتۍ منور، نوٗرِ سنت سۭتۍ منور۔ بے شمار درود و سلام بر ذات افضل الثقلین حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم، یِہٕنٛز شان اللہ تعالیٰ ہن رحمتا للعالمین قرار دِژ۔ یِم اللہ تعالیٰ ہن خاتم النبیین بنٲوۍ، یِم اللہ تعالیٰ ہن سید ولد آدم بنٲوۍ، یِمن اللہ تعالیٰ ہن یِمن مبارک شبن اندر نزول قرآن کہِ اعزاز سۭتۍ عظمت عطا کٔر۔ وعلمك ما لم تكن تعلم وكان فضل الله عليك عظيما۔ اے ٹاٹھہِ پیغمبر، اللہ سبحانہ و تعالیٰ سُنٛد فضل حض چھُ تۄہہِ پٮ۪ٹھ سٮ۪ٹھاہ عظیٖم، سٮ۪ٹھاہ بوٚڑ، سٮ۪ٹھاہ عظیٖم۔ مسلمانو، یِہوٚے پیغمبر آخر الزمان صلی اللہ علیہ وسلم شب بیدٲری کران، اُمتس خٲطرٕ کران دعا۔ یِہوٚے پیغمبر آسہِ محشرس منٛز تہِ کران اُمتی، اُمتی۔ یِہوٚے پیغمبر آخر الزمان کرِ پننِس گۄناہگار اُمتس خٲطرٕ شفاعت کبریٰ۔ یِہوٚے پیغمبر یی مقام محمود کِس عظمتس پٮ۪ٹھ فائز کرنہٕ۔ اور أمۍ سٕے عظمت وٲلِس پیغمبر صلی اللہ علیہ وسلم طریقہ کار، تِہُنٛد سنت مطہرہ چھُ سانٮ۪ن عبادتن ہُنٛد لائحہ عمل تہٕ بُنیٲدی شرط آمُت قرار دِنہٕ۔ اور حوض کوثرٕکۍ جام آسن تِمنٕے اُمتین نصیب، یِم تِہنٛدٮ۪ن سنتن پٮ۪ٹھ آسن عمل پیرا سپدان۔ الہ العالمین، سانہِ طرفہٕ سوز پننِس ٹٲٹھِس پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ بے شمار درود، بے شمار سلام، بے شمار رحمت، بے شمار برکت۔ الہ العالمین کرُکھ مقام محمود عطا۔ ربا، اسہِ کر تِہنٛز شفاعت نصیب۔ ربا، اسہِ کر تِہنٛدۍ اخلاق، تِہنٛدۍ سنت، تِہنٛدۍ تعلیٖمات پننہِ عملی زندگی منٛز دٲخل کرنُک دِ اَسہِ توفیٖق۔ مُسلمانو، أسۍ چھِ عشرہ اواخرس منٛز دٲخل سپٕدمٕتۍ۔ زٕ طاق شب سپدے پتھ کُن۔ اور وۄنۍ کیٛاہ چھُ حُکُم؟ فرموو سرور کونین صلی اللہ علیہ وسلم، التمسوها في تاسعة تبقى، في سابعة تبقى، في خامسة تبقى۔ یِمن ٲخری عشرن منٛز چھُ اللہ تعالیٰ ہن سُہ شب تھوٚومُت، یتھ ناو پیوٚو شب قدر، لیلۃ القدر، یُس پننِس شرفس، پننِس عظمتس، پننِس تعظیمس منٛز بے مثال تہٕ بے بدل چھُ۔ سُہ شب یتھ اللہ تعالیٰ ہن نزول قرآن سۭتۍ بیٚیہِ بجر تہٕ تھزر بخش۔ سُہ شب یُس یتھ اُمتس خٲطرٕ 83 ؤہری 4 رٮ۪تن ہٕنٛدِ عبادت کھۄتن زیادٕ افضل آو قرار دِنہٕ، یِمن منٛز نہٕ لیلۃ القدر آسہِ۔ سُہ شب یتھ منٛز روح الامین جبریل علیہ الصلوۃ والسلام رحمت کٮ۪ن فرشتن سۭتۍ نزول چھُ فرماوان اور مومنینن خٲطرٕ رحمتُک، برکتُک، سلامتی ہُنٛد تہٕ جنتُک دعا چھُ کران۔ سُہ شب چھُ یتھ عشرہ اخیرس اندر، یتھ اللہ تعالیٰ ہن سلامتی ناو دیُت۔ اور یہِ سلسلہٕ چھُ غروب آفتاب پٮ۪ٹھ طلوع فجرس تام جٲری تہٕ سٲری روزان۔ مُسلمانو، یہِ چھُ سُہ شرف یُس نہٕ کٲنٛسہِ اُمتس آو دِنہٕ۔ یہِ چھِ سۄ عظمت یتھ نہٕ کٕہٕنۍ واتہِ۔ یہِ چھُ سُہ وقارُک تاج یُس کٲنٛسہِ ہٕنٛدِس کلس پٮ۪ٹھ آو نہٕ سجاونہٕ۔ مگر خوش نصیب چھِو مُسلمانو تُہۍ، اے اُمت محمدیہ، یتھ اللہ تعالیٰ ہن خیر اُمت ناو کوٚر۔ کۭتیاہ خوش نصیب چھِو تُہۍ۔ گۄنہن ہٕنٛدۍ بٲر ہٮ۪تھ، پنُن کمر ہول کٔرِتھ چھِو اللہ تعالیٰ سٕنٛدٮ۪ن گرن منٛز یِمن شبن منٛز حٲضِر گژھان، ایمان تہٕ اخلاص کیو جذباتو سان قیام چھِو کران، دعا چھِو کران، ذکر چھِو کران، استغفار چھِو کران، منگ منگ چھِو کران، اور مسجدو منٛز چھِو گۄنہو نِش پاک تہٕ صاف بٔنِتھ نیران۔ اللہ تعالیٰ کٔرِن اتھ عظمتس اسہِ حقدار، اللہ تعالیٰ کٔرِن اتھ فضیلتس اسہِ حقدار۔ مُسلمانو، یِمن ایامن منٛز چھُ سُہ شب، سُہ لیلۃ القدر، ییٚمہِ کِس عظمتس پٮ۪ٹھ حضرت رب کائناتن اکھ مکمل سورہ نٲزِل کوٚر۔ یہِ چھُ سُہ شب یتھ اللہ تعالیٰ ہن بابرکت شب پانہٕ ناو تھوٚو۔ انا انزلناہ فی لیلۃ مبارکۃ۔ بے شک اسہِ کوٚر یہِ قرآن نازل بابرکت شبس منٛز۔ بابرکت شب۔ علمہٕ نِش عٲری تہٕ صحابن ہٕنٛدِ فہم نِش دوٗر افراد چھِ یہِ آیت شب براتس پٮ۪ٹھ تتھ پٮ۪ٹھ منطبق کٔرِتھ اُمت کِس أکِس بٔڑِس طبقس غلط فہمی منٛز مبتلا کٔرِتھ حقیقی لیلۃ القدر کہِ عظمت نِش محروم کران۔ ییٚلہِ سُہ حق چھُ یِوان بیٚیِس دِنہٕ۔ ربن فرموو، انا انزلناہ فی لیلۃ مبارکۃ، اسہِ کوٚر یہِ قرآن نٲزِل لیلۃ مبارکہس اندر، بابرکت رٲژ اندر، بابرکت شبس اندر۔ اے اہل اسلام، یہِ بابرکت شب اگر امت کِس کٲنٛسہِ طبقس امیُک معانی سمجھنس اندر دشوٲری سپدِ، تٔمِس چھُ امہِ آیتُک معنی، امہِ بابرکت رٲژ ہٕنٛز تشخیص، تخصیص تہٕ تمیٖز کرُن۔ اور امہِ خٲطرٕ چھُ أمِس ساروی کھۄتہٕ برونٛٹھ اللہ سبحانہ و تعالیٰ سٕنٛدسٕے کلامس کُن رجوع کرُن کہِ نزول قرآن کر چھُ آمُت ہاونہٕ۔ تمہِ خٲطرٕ چھا شعبان کِنہٕ تمہِ خٲطرٕ چھُ رمضان؟ شہر رمضان الذی انزل فیہ القرآن۔ یہِ آیتِ مبارکہ پٔرِتھ گوٚژھ تِہُنٛد یہِ اشکال دوٗر گژھُن۔ مگر ہاے شوم قسمت کہِ اللہ تعالیٰ ہن چھُ ہدایت تھوٚومُت پننِس اتھس منٛز۔ امہِ دیٖنٕچ بُنیاد چھنہٕ عقلہِ پٮ۪ٹھ کینٛہہ، خیالاتن پٮ۪ٹھ کینٛہہ، تہٕ نفسٕچہِ خٲہِشہِ پٮ۪ٹھ کینٛہہ۔ رۄبِ کائناتن کٔر امہِ بابرکت شبٕچ برکت أکِس مستقل سورہ مبارکس منٛز نازل۔ مسلمانو، سلف صالحینن ہُنٛد، مفسرین قرآنن ہُنٛد منہج چھُ روٗدمُت ابتدا پٮ۪ٹھ کہِ ییٚلہِ قرآنُک کانٛہہ مبارک لفظ تہٕ کلمہٕ یا قرآن کریمٕچ کانٛہہ آیت سمجھنس منٛز دشوٲری گژھِ، تہٕ تیٚلہِ چھِ ژور طریٖقہ کار اختیار یِوان کرنہٕ حسب ترتیب۔ ساروی کھۄتہٕ برونٛٹھ چھُ یفسر القرآن بالقرآن۔ قرآنس چھُ کران قرآن پانے تشریح۔ اگر کُنہِ جایہِ چھُنہٕ قرآنُک کانٛہہ لفظ اسہِ تشفی، اسہِ وضاحت دِوان کمپلیٹ، اسہِ چھُ قرآن کریم کٮ۪ن باقین آیات بیناتن، باقین مبارک سورتن منٛز امہِ کلمٕچ وضاحت تفصیل سۭتۍ ژھانڈٕنۍ۔ اور اگر یہِ ممکن سپُد نہٕ، تیٚلہِ چھِ اسہِ قرآنٕکۍ معانی تہٕ مطالب سمجھنہٕ خٲطرٕ تس ذاتس کُن رجوع کرُن اور تسٕنٛدٮ۪ن فرموداتن کُن رجوع کرُن، یتھ ذات مقدسس پٮ۪ٹھ یہِ قرآن کریم نازل سپُد، جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اور بفرض محال اگر تتہِ تہِ نہٕ اسہِ غموضس تہٕ اشکالس گیٚنۍ درٛاے، تیٚلہِ چھُ اسہِ وُچھُن تِم مقدس نفوس قدسیہ یِم قرآن کریم کِس نزولس گواہ بنے، حضرات صحابہ کرام، تِمو کیٛاہ سمجھ امہِ لفظُک معنی۔ اور اگر اسہِ تتہِ تہِ امیُک معنی درٛاو نہٕ، تیٚلہِ چھُ اسہِ ونُن عربی لغت، عربی ڈکشنری، عربی کلام کیٛاہ چھُ وضاحت کران۔ اور امہِ پتہٕ چھنہٕ کٕہٕنۍ تہِ صورت۔ أتھۍ منٛز چھُ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ مسلہٕ حل گژھان، تِکیازِ قرآن آو تٔمِس پٮ۪ٹھ نٲزِل کرنہٕ، ییٚمۍ سُنٛد منصب آو بیان کرنہٕ، لِتُبَيِّنَ لَهُمْ مَا نُزِّلَ إِلَيْهِمْ۔ اے ٹاٹھہِ پیغمبر، تاکہ تُہۍ کٔرِو یِمن لُکن بیان، وافی، شافی، کافی بیان، کافی وضاحت۔ اللہ تعالیٰ ہن کیٛاہ چھُ یِمن پٮ۪ٹھ نٲزِل کوٚرمُت؟ یِہوٚے منہج، یِہوٚے اصوٗل، یِہوٚے قٲیدٕ کرو أسۍ اتھ آیتِ مبارکہس، یُس سورہ دخانس منٛز رۄبِ کائناتن نازل کٔر، انا انزلناہ فی لیلۃ مبارکہ۔ أسۍ ونو قرآنس، کلام اللہس، اسہِ ہاوتن سۄ بابرکت راتھ۔ قرآنن کٔر مکمل سورہ نازل، لیلۃ القدر۔ بسم اللہ الرحمن الرحیم۔ انا انزلناہ فی لیلۃ القدر۔ بے شک اسہِ کوٚر نازل یہِ قرآن شب قدرس اندر۔ وما ادراک ما لیلۃ القدر۔ تۄہہِ کیٛاہ حض خبر یا رسول اللہ صلی اللہ علیہ وسلم، یہِ شب قدر یہِ کیٛاہ چھِ؟ امِچ عظمت، امیُک مقام تہٕ مرتبہٕ۔ مسلمانو، اکھ علمی فٲیدٕ تھٲیِو یاد۔ ییٚتٮ۪تھ ییٚتٮ۪تھ قرآنس منٛز وما ادراک وننہٕ آو، تتہِ اوس جواب حٲضِر۔ اللہ تعالیٰ ہن دیُت تتہِ پانے جواب۔ مگر ییٚتہِ وما یدری آو وننہٕ، مضارع کہِ صیغہٕ سۭتۍ، تتٮ۪تھ چھُنہٕ جواب موجود کینٛہہ۔ ییٚتٮ۪تھ فرموو اللہ تعالیٰ، وما ادراک، تۄہہِ کیٛاہ خبر؟ ما لیلۃ القدر، یہِ لیلۃ شرف، یہِ لیلۃ تعظیم، یہِ لیلۃ تقدیر، یہِ لیلۃ تکریم، یہِ لیلۃ عظیمہ، یہِ بابرکت راتھ، یہِ کیٛاہ چھِ راتھ؟ امہِ پتہٕ آو جواب، لیلۃ القدر خیر من الف شہر۔ شب قدر، یتھ منٛز نزول قرآن سپدیو، یہِ چھُ 1000 رٮ۪تن ہٕنٛدِ عبادت کھۄتہٕ زیادٕ افضل۔ مگر تِمن 1000 رٮ۪تن منٛز گژھِ نہٕ بیٛاکھ لیلۃ القدر آسٕنۍ کینٛہہ۔ یہِ چھےٚ لیلۃ القدرٕچ عظمت، یہِ چھےٚ لیلۃ القدرٕچ برکت، یہِ چھےٚ لیلۃ القدرٕچ خصوصیت، یہِ چھےٚ لیلۃ القدرٕچ عظمت کہِ اتھ أکِس شبس منٛز، اے خۄش نصیب مسلمان، اگر ژٕ بختن کٲم ہٮ۪کھ، اگر ژٕ عدلس کٲم ہٮ۪کھ، اگر ژٕ انصافس کٲم ہٮ۪کھ، ؤری ووتُے گۄناہ کران، پتھ کُن وُمر وٲژٕے گۄناہن ہٕنٛدِس دلدلس منٛز، مگر یِم چھِ اللہ تعالیٰ ہن مواسم الخیرات، مواسم البرکات، یتھ ونان چھِ پیک سیزن نیکین ہُنٛد، چھُنے رب کائناتن عطا کوٚرمُت۔ یتھ سیزنس کر تہٕ قدر، یہِ گردن کرناوتن پننہِ قیامہٕ سۭتۍ، پننہِ استغفار سۭتۍ، پننہِ ذکرٕ سۭتۍ، احیاء اللیل، شب بیدٲری سۭتۍ، تلاوت قرآن سۭتۍ، توبہ و استغفار سۭتۍ، راتس پانہٕ تہِ تہٕ پنٕنۍ بٲژ تہِ بیدار تھٲوِتھ کرتن یہِ پنٕنۍ گردن از نارِ جہنم آزاد۔ اے الہ العالمین، سانۍ گردن کر آزاد۔ رۄبا، اسہِ کر امہِ شبٕچ عظمت عطا۔ رسول رحمتو صلی اللہ علیہ وسلم فرمو، التمسوها، یہِ بابرکت راتھ ژھٲنٛڈِہُن تمہِ دۄہن تہِ، ییٚلہِ رمضانس وُنہِ 9 دۄہ آسن باقی۔ فی تاسعة تبقی، ییٚلہِ ماہ مبارکس روزن 9 دۄہ باقی، یعنی 21مہِ شب ژھٲنٛڈِہُن۔ فی سابعة تبقی، تمہِ دۄہن تہِ ژھٲنٛڈِزیوہن، ییٚمہِ دۄہن 7 دۄہ آسن باقی۔ سیوٚد مطلب چھُ 30مِس شبس۔ فی خامسة تبقی، یہِ ژھٲنٛڈزیوہن تمہِ دۄہن، ییٚمہِ دۄہن 5 دۄہ آسن باقی۔ اور سیوٚد چھُ مطلب 25ہِم شب۔ اور فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم، تحروا لیلۃ القدر۔ اے مسلمانو، پننیو ہوش و حواسو، پننیو محنت جستجو، پنٕنۍ تڑپ اختیار کٔرِتھ کٔرۍزِہن تلاش، ژھٲنٛڈزِہن یہِ تقدیٖر واجیٚنۍ راتھ، ژھٲنٛڈزِہن یہِ قدر و منزلت واجیٚنۍ راتھ، ژھٲنٛڈزِہن یہِ شرف و عظمت واجیٚنۍ راتھ۔ تحروها فی العشر الاواخر من رمضان۔ فرمووُکھ رمضان کٮ۪ن ٲخری عشرن منٛز۔ تمہِ پتہٕ کوٚرُکھ دوٚیِم حُکُم، التمسوها فی الوتر من العشر الاواخر من رمضان۔ یِم ماہ رمضانٕکۍ ٲخری طاق شب یِنو، تِمن منٛز کٔرۍزِہون یہِ تلاش، تِمن منٛز کٔرۍزِہون یہِ تلاش۔ پتہٕ آو یہِ حُکُم، درٛاے رسول رحمت صلی اللہ علیہ وسلم اکہِ دۄہن پننٮ۪ن صحابن یہِ وننہِ، یہِ شب کُس۔ واریاہو صحابو وُچھ خواب، یہِ اوس 27ہِم شب۔ اور ٹٲٹھۍ پیغمبرن فرموو تِمن، ارى رؤياكم قد تواطأت۔ مےٚ چھُ باسان تُہنٛدۍ یِم خواب ہیٚتِن مُتفق سپدٕنۍ۔ یہِ چھُ 27ہِم شب۔ رسول رحمت صلی اللہ علیہ وسلم درٛاے پننِس اُمتس امہِ شبٕچ تِکیازِ أريتها، تِہُنٛد فرمان چھُ، مےٚ آے شب قدر، مےٚ آے شب قدر ہاونہٕ۔ اور ییٚمہِ ساتہٕ یہِ عظمت، یہِ فضیلت، یہِ خصوٗصیت تہٕ یہِ تعیناتی امہِ شبٕچ واضح کرنہٕ خٲطرٕ اُمتس برونٛٹھ کَنہِ درٛاے، فإذا رجلان، اتٮ۪تھ ٲسۍ زٕ نفر پانہٕ ؤنۍ لڑٲے جھگڑٕ کران۔ اور مسلمان ٲسۍ یِمن سۭتۍ آوٕرۍ۔ فأنسيتها۔ ٹوٹھ پیغمبر صلی اللہ علیہ وسلم فرماوان، ییٚمہِ ساتہٕ بہٕ درٛایاس امہِ شبٕچ وضاحت کرنہِ، مےٚ آیہِ یہِ ذہنہٕ منٛزے کڑنہٕ، مےٚ آیہِ یہِ مشراونَے۔ وۄنۍ سٲڑِ ہُنٛد عشرۂ اواخرس، سٲڑِ ہُنٛد طاق شبس منٛز، سٲڑِ ہُنٛد 21مِس، 23مِس، 25مِس، 27مِس تہٕ 29مِس شبس منٛز سٲڑِ ہُنٛد شب۔ اہل علم، شارحین حدیث، مفسرین کرام امیُک مقصد بیان کران۔ اما رسول رحمت صلی اللہ علیہ وسلم آے اُمتس دینٕچ تعلیٖم دِنہٕ، یہِ شب کیازِ آو مشراونہٕ؟ اتھ منٛز کیٛاہ مصلحت ٲس؟ فرمووُکھ امہِ موٗجوٗب تاکہِ محمد عربی صلی اللہ علیہ وسلم یہِ اُمت کرِ زیادٕ محنت، یہِ کرِ سارنٕے شبن شب بیدٲری، یہِ کرِ سارنٕے شبن رۄب سُنٛد قرب حٲصِل، أمِس بڑِ شوقِ عبادت زیادٕ۔ وٕنکیٚنس چھِ واریاہ جوان سوشل میڈیا چلاوان اور تمہِ پتہٕ چھِ ونان، دپان چھِ، یِم ہا گٔیوٕ 10 کُنزٕ۔ اور أڑۍ چھِ ونان، نہ، یِم گٔیوٕ پانٛژھ کُنزٕ۔ یِمو کُنزو منٛز چھِ اکھ کُنز، ییٚمہِ سۭتۍ خزانٕکۍ قُلُف چھِ یِوان کھولنہٕ اکی کُنزِ سۭتۍ، صرف اکی کُنزِ سۭتۍ۔ کیازِ انسان سٕنٛز فطرت چھِ مالٕچ محبت، اور مال حٲصِل کرنہٕ خٲطرٕ چھِ انسان سٲری اقدامات کران۔ یہِ چھُ سمجھاونُک اکھ آرٹ۔ امی آو سمجھاونہٕ حسی تہٕ معنوی طور۔ اگر تۄہہِ یہِ وننہٕ، پانٛژو کُنزو منٛز چھِ اکہِ کُنزِ سۭتۍ کھُلان خزانہٕ، کیٛاہ ژٕ تُلکھا امہِ منٛز اکھ کُنز تہٕ ژور ترٛاوکھ ہۄکُن؟ کِنہٕ ژٕ تُلکھ ژوروے، پانٛژوے کُنزٕ اور پانٛژوے کُنزو سۭتۍ کرکھ ژٕ لاک کھولنٕچ کوٗشِش؟ ییٚمِس مالُک محبت چھِ آسان، تڑپ چھِ آسان، رۄب کٔرِن سانٮ۪ن بے روزگار نوجوانن تہِ مالا مال۔ اللہ تعالیٰ کٔرِن ییٚمہِ اُمت کٮ۪ن خٲر خواہن، ییٚمہِ اُمت کٮ۪ن کمزور طبقاتن پننہِ فضل و کرمہٕ سۭتۍ سانٮ۪ن حاضریٖنن، لۄکٹٮ۪ن بڑٮ۪ن کٔرِن اللہ تعالیٰ پننیو غٲبی خزانو سۭتۍ مالا مال۔ مسلمانو، یہِ انسان ییٚمہِ سٕنٛدِس دِلس منٛز وتحبون المال حبا جما، یہِ چھُ تُلان پانٛژوے کُنزٕ۔ بہٕ کرٕ پانٛژوے کُنزو سۭتۍ ٹراے، ییٚمہِ سۭتۍ کھُلٮ۪م خزانہٕ آسہِ میون۔ یِہوے آو اَسہِ وننہٕ، تُہۍ رٔٹِو یہِ پانٛژوے شب اور پانٛژوٕنی شبن منٛز کٔرِو شب بیدٲری۔ پانٛژوٕنی شبن منٛز کٔرِو سۄ عبادت، سُہ توبہٕ، سُہ استغفار، ییٚمہِ سۭتۍ تۄہہِ خٲطرٕ رحمتٕکۍ، مغفرتٕکۍ، جنتٕکۍ دروازٕ یلہٕ گژھان۔ اور امہِ کھۄتہٕ بوٚڑ خزانہٕ کُس؟ أکِس انسانس گژھِ رۄب سٕنٛز رحمت حٲصِل، رۄب سٕنٛز مغفرت حٲصِل اور جہنم کہِ نار نِش غلو خلٲصی حٲصِل۔ ییٚتہِ چھُ انسان یوٗتاہ کمزور، اگر یہِ تریشہِ نِش محروم آو کرنہٕ، یہِ چھُ أکِس تریشہِ گِلاسس خٲطرٕ پنٕنۍ نٮ۪صٕف بادشاہت قربان کرنہٕ خٲطرٕ تیار۔ یہِ چھِ اکھ معموٗلی کتھ۔ وۄنۍ ییٚلہِ ساتہٕ کٲنٛسہِ انسانس اللہ سبحانہ و تعالیٰ جنتٕکۍ تِم انعامات، جنتٕکۍ تِم اکرامات، یِمن پانٛژن شبن منٛز محدوٗد آسن کٔرمٕتۍ، تِکیازِ یہِ شب چھُ سُہ شب، فیہا یفرق کل امر حکیم، پرٛٮ۪تھ اہم فٲصلہٕ چھُ یِوان أتھۍ شبس منٛز کرنہٕ۔ تقدیٖر چھُ آمُت گۄڈے لیکھنہٕ، مگر سُہ چھُ لوح محفوٗظس پٮ۪ٹھ۔ اتھ ؤریس منٛز ژےٚ خوشی گژھِ حٲصِل کِنہٕ غمی، ژےٚ سعادت مندی گژھِ حٲصِل کِنہٕ شقاوت، ژےٚ گژھِ رزقس وسعت کِنہٕ تنگی؟ ژےٚ یِیا مغفرت کرنہٕ اللہ تعالیٰ رٔچھِنۍ کِنہٕ بدل؟ یِم سٲری فٲصلہٕ چھِ لوح محفوظس منٛز امہِ ؤریِکۍ اتھ شبس منٛز نٲزِل گژھان۔ یہِ کوتاہ چھُ اجابتُک دۄہ وقت، یہِ کوتاہ چھُ منٛگہٕ منٛگ کرنُک وقت۔ امہِ کھۄتہٕ کۭژاہ گژھِ أکِس مُسلمانس تڑپ آسٕنۍ؟ اور یِہوٚے وجہ چھُ سون سُہ پیغمبر، پیغمبر آخر الزمان صلی اللہ علیہ وسلم، ییٚمِس متعلق سٲنۍ رۄبن بیان کوٚر، اللہ تعالیٰ حض کوٚر تۄہہِ پٔتمِس برٛونٛٹھمِس سٲرسٕے مغفرت۔ مگر امہِ باوجوٗد ییٚلہِ یِم 10 شب یِن، كان النبي صلى الله عليه وسلم إذا دخل العشر الأواخر من رمضان، ٹاٹھِس پیغمبر سُنٛد معموٗل اوس صلی اللہ علیہ وسلم، ییٚلہِ یِم 10 دۄہ یِہن، یِم 10 شب یِہن، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ کمر بستہٕ سپدان، شب بیدار روزنٕچ کوٗشِش کران، پننِس عیالس تہِ، أيقظ أهله، پننِس عیالس تہِ بیدار تھاوان، پننٮ۪ن ازواج مطہراتن بیدار تھاوان۔ وأحيا ليله، بیٚیہِ ٲسۍ پننِس راتس زِندٕ کران۔ أحيا ليله، شب بیدٲری کران۔ راتس ٲسۍ زِندٕ کران تلاوتِ قرآن سۭتۍ، راتس ٲسۍ زِندٕ کران قیام اللیل سۭتۍ، راتس ٲسۍ زِندٕ کران توبہٕ تہٕ استغفار سۭتۍ۔ اور یہِ توبہٕ استغفار اوس یوٗتاہ طویل گژھان، رۄب سٕنٛدِ وتہِ منٛز قیام، یہِ اوس یوٗتاہ طویل گژھان، تورمت قدماه، پایہِ اقدسن اوس ؤرٕم کھسان۔ أسۍ چھا کانٛہہ ییٖژاہ محنت کران؟ یہِ چھِ سۄ ہستی محنت کران، ییٚمِس رۄبن سورُے تھوٚمُت معاف کٔرِتھ۔ مگر امہِ پتہٕ تیوٗتاہ قیام، تیوٗتاہ زارٕ پارٕ، تیوٗتاہ توبہٕ استغفار، تورمت قدماه، قدمین مبارک ٲسۍ ورمٕکۍ شکار گژھان۔ یتھ امتس خٲطرٕ چھُ، لقد كان لكم في رسول الله أسوة حسنة۔ تۄہہِ خٲطرٕ چھُ رسول اکرم صلی اللہ علیہ وسلمس مبارک معمولس منٛز رُت نموٗنہٕ، رُت آیڈیا۔ تِم چھِ رول ماڈل آمٕتۍ تۄہہِ خٲطرٕ بناونہٕ۔ اتھ شبس کٔرۍتو تعظیٖم، اتھ دِژوٕ عظمت اللہ تعالیٰ ہن اور تُہۍ کٔرِو اتھ تعظیٖم۔ اتھ دِتوٕ اللہ تعالیٰ ہن شرف، قدر، منزلت۔ یہِ شرف تہٕ یہِ قدر تہٕ یہِ منزلت کٔرۍتو حٲصِل۔ جبریل امین سُنٛد وحیُک سلسلہٕ گوٚو بنٛد، مگر یتھ شبس چھِ تیٖژاہ عظمت کہِ جبریل امین چھُ اتھ شبس منٛز یتھ روٗے زٔمیٖنس پٮ۪ٹھ نازل گژھان۔ رحمتٕکۍ ملٲیِک چھِ نازل گژھان۔ دُنیاہس منٛز چھِ سلامتی ہٕنٛز منادی گژھان۔ هي حتى مطلع الفجر۔ طلوع فجرس تام چھِ یہِ عمل روزان۔ مسلمانو، ؤریس منٛز چھِ یِوان اکہِ پھِرِ یِم لمحات۔ أسۍ ہٮ۪کہوکھا یِم چایہِ منٛز ضایع کٔرِتھ؟ أسۍ ہٮ۪کہوکھا یِم کتھِ باتھِ دربارس منٛز ضایع کٔرِتھ؟ أسۍ ہٮ۪کہوکھا غٲر ضروٗری خطباتن منٛز یِم رات ضایع کٔرِتھ؟ ییٚمہِ ساتہٕ أسۍ باقین موقعن پٮ۪ٹھ چھِ آسان، تمہِ ساتہٕ چھِ ونان رسول اللہ صلی اللہ علیہ وسلمٕنۍ فرما بردٲری۔ مگر یِمن شبن منٛز کیازِ چھِ اَسہِ ٹوٹھ پیغمبر؟ تسُنٛد اسوہ، تسُنٛد طریٖقہٕ، تسُنٛد معموٗل اَسہِ کیازِ گژھان یِمن شبن منٛز مٔشِتھ؟ یُس پانٛژھ کُنٛزٕ ہٮ۪تھ خزانس کھولنہٕ گژھِ، اگر تٔمِس کانٛہہ دَکہٕ دِیہِ، سُہ کرِ کٲنٛسہِ ہُنٛد دَکہٕ برداشت؟ سُہ کرِ کٲنٛسہِ ہُنٛد دَکہٕ برداشت؟ سُہ دَپہِ نہ، خزانہٕ گژھِ مے میلُن، خزانہٕ گژھن بٕے کھولُن۔ أسۍ کِتھ کٔنۍ دِوان اکھ أکِس پانس سۭتۍ دربار کرنُک، وقت ضایع کرنُک، لا یعنی کلام کرنُک؟ رسول رحمت صلی اللہ علیہ وسلم اتھ شبس منٛز، بلکہ امہِ شبٕچ عظمت چھِ ییٖژاہ کہِ ٹوٹھ پیغمبر صلی اللہ علیہ وسلم اوس امہِ شبٕچ عظمت حٲصِل کرنہٕ خٲطرٕ سٲری دُنیٲوی شواغل، سٲری دُنیٲوی مصروفات یک طرف ترٲوِتھ پنٕنۍ شبہ روز مسجد خٲطرٕ خاص کران، یتھ أسۍ عرفِ عامس منٛز اعتکاف چھِ ونان۔ یہِ اعتکاف کیازِ اوس؟ أسۍ گٔژھۍ نہٕ دٔچھِنۍ کھووٕرۍ غٲر ضروٗری معاملاتن منٛز آوٕرۍ گژھٕنۍ۔ أسۍ گٔژھۍ کُلی طور رجوع الی اللہ کرٕنۍ۔ أسۍ گٔژھۍ رۄب سٕنٛدِس دربارس منٛز رجوع کرٕنۍ۔ اور 10 شبن، یُس 10 شبن شب بیدٲری کرِ، لا محالہ گژھِ تٔمِس یِمن شبن ہٕنٛز عظمت، یِمن شبن ہٕنٛز فضیلت، یِمن شبن ہٕنٛز قدر و منزلت حٲصِل۔ اللہ تعالیٰ بنٲوِن اَسہِ تِمو خۄش نصیٖبو منٛز۔ ٹوٹھ پیغمبر صلی اللہ علیہ وسلم، باوجود کہِ رۄبِ کائناتن تِمن سورُے معاف کوٚرمُت، مگر 10ؤنی شبن بیدٲری کران۔ اَسہِ چھِ لُکن پانٛژھ تہِ گژھان مُشکل۔ اور أڑۍ چھِ وَنان، نہ حض، یہِ چھُ سَتووُہ حتمی۔ امام ابن حجر رحمۃ اللہ علیہ فتح الباریس منٛز لیلۃ القدر چہِ سارے رٲژ، سارے احادیث جمع کٔرِتھ یہِ نتیٖجہٕ کڑان، انہا تنتقل، انہا تنتقل، کہِ یہِ شب قدر چھِ منتقل گژھان، یہِ چھُنہٕ أکسٕے شبس تام محدوٗد روزان کینٛہہ۔ کُنہِ ؤری ہیٚکہِ 27مِس یِتھ، کُنہِ ؤری ہیٚکہِ 25مِس ٲسِتھ، کُنہِ ؤری ہیٚکہِ 23مِس ٲسِتھ، اور کُنہِ ؤری آسہِ 21مِس۔ یِم لوٗکھ صرف أکسٕے شبس 27مِس پٮ۪ٹھ نظر تراوان، تمِچ پاسدٲری کران، اور اگر یہِ تمہِ ؤری بیٚیِس شبس منٛز گٔے، تِم کۭتیاہ چھِ محروم، تِم کۭتیاہ چھِ محروم مسلمانو۔ لہذا یِمو اغلوطاتو، یِمو مغالطاتو، یِمو خدشاتو منٛز نیٖرِو نٮ۪بر۔ یِمن سارنٕے شبن کٔرِو اہتمام، تِکیازِ تۄہہِ چھُ پوٗرٕ ؤری 360 پیٹھ رٲژ چھےٚ تۄہہِ، پانٛژن رٲژن ہُنٛد، 10 رٲژن ہُنٛد چھُ اہتمامٕچ ضروٗرت۔ كان النبي صلى الله عليه وسلم يجتهد في العشر الأواخر من رمضان ما لا يجتهد في غيره۔ سون ٹوٹھ پیغمبر صلی اللہ علیہ وسلم ٲسۍ یِمن 10 شبن، یِمن 10 دۄہن تیوٗتاہ اجتہاد، تیٖژاہ محنت، تیٖژاہ کد و کٲوِش کران، ییٖژاہ نہٕ یِمن 10 شبو علاوٕ بیٚیہِ کُنہِ تہِ دۄہ ٲسۍ کران۔ کیٛاہ یتھ اُمتس گژھِ پننِس معموٗلس منٛز پننِس پیغمبر سٕنٛز اقتدا تہٕ اتباع کٔرِتھ کانٛہہ تبدیٖلی یِنۍ کِنہٕ نہٕ؟ یتھ اُمتس گژھا کانٛہہ تبدیٖلی یِنۍ کِنہٕ نہٕ؟ أسۍ گژھا بیدار گژھٕنۍ کِنہٕ نہٕ؟ أسۍ چھِ وٕچھان وٕنکیٚنس، اَسہِ چھِ ژۄپٲرۍ ذِلت لٲگۍ، اَسہِ چھِ ژۄپٲرۍ کمزوری، أسۍ چھِ انحطاطس منٛز، ایٖمٲنی انحطاط، انحطاط چھِ وَنان گِراوٹ۔ أسۍ چھِ ایٖمٲنی انحطاطس، أسۍ چھِ اخلٲقی انحطاطس، کہِ اوٚتامَتھ اوس اکھ سکینڈل، وۄنۍ درٛاو بیٛاکھ سکینڈل۔ أسۍ چھِ اقتصٲدی انحطاطس۔ دُکاندار چھُ دۄہس آسان بِہِتھ، شامس تام چھُنہٕ آسان خریٖدار۔ تِکیٛازِ الرزاق ذو القوة المتین آو مشراونہٕ۔ تٔمۍ سٕنٛز ہدایت آیہِ فراموش کرنہٕ۔ رسول رحمت صلی اللہ علیہ وسلم تعلیٖمات آیہِ نہٕ پانس خٲطرٕ کٲفی زاننہٕ کینٛہہ۔ سون شب و روز چھُ انتہٲیی دلدلس منٛز۔ جوان چھِ قومٕکۍ ٹینشنس منٛز۔ بچن ہٕنٛدِس عزتس چھِ، تِم چھِ داوس پٮ۪ٹھ۔ بُزرگن ہُنٛد عزت تہٕ وقار چھُ لۄکٹٮ۪ن ہٕنٛدِ ذٔریعہٕ پامال گژھان۔ علماہن ہُنٛد ریسپیکٹ چھُ مفقوٗد۔ قومٕچ شفقت چھِ مفقوٗد۔ یِتھٮ۪ن حالاتن منٛز ہٮ۪کو نہٕ أسۍ یِم قدر و منزلت تہٕ تعظیٖم تہٕ تھوٚد تُلن واجیٚنۍ رٲژ، یِم ہٮ۪کو نہٕ أسۍ مٔشرٲوِتھ، یِم ہٮ۪کو نہٕ أسۍ فراموش کٔرِتھ، یِمن منٛز ہٮ۪کو نہٕ أسۍ کوتٲہی کٔرِتھ کینٛہہ۔ یِم چھِ اَسہِ رۄبس سۭتۍ رِشتہٕ مضبوٗط کران۔ یِم طویٖل سجدٕ، یِم چھِ اللہ تعالیٰ سۭتۍ اَسہِ محبوٗب بناوان۔ اور ییٚمہِ ساتہٕ کٲنٛسہِ بندس اللہ تعالیٰ سٕنٛدِ محبتُک تمغہٕ حٲصِل گوٚو، تٔمِس کرِ نہٕ پتہٕ دُنیہٕچ یِم ابتلا تہٕ آزمٲیش کانٛہہ تہِ چیٖز۔ مگر تُہۍ تھٲیِو یاد، تُہۍ کٔرِو غور و فکر، اگر أسۍ ہۄتھ مٲدانس منٛز تہِ نامراد آسو، یتھ مٲدانس منٛز تہِ نامراد آسو، دُنیہکِس کاروبارس منٛز تہِ کمزور آسو، رب العالمین سُنٛد نامہ اعمال یُس اسہِ خٲطرٕ چھُ، اگر سُہ تہِ خٲلی یا داغدار آسہِ، تیٚلہِ کۭتیاہ بدقسمت چھِ أسۍ، تیٚلہِ کۭتیاہ محروٗم چھِ أسۍ، تیٚلہِ کوٗتاہ پزِ اَسہِ پننِس پانس پٮ۪ٹھ ماتم کرُن، تیٚلہِ کوٗتاہ پزِ اَسہِ پننٮ۪ن نفسن سۭتۍ تعزیت کرُن، تیٚلہِ کوٗتاہ چھُ اَسہِ پننٮ۪ن پانن احتساب کرُن۔ مسلمانو، یہِ رمضان چھُ عظیٖم، عشرہ اواخر چھُ تمہِ کھۄتہٕ عظیٖم، اور شب قدر تہِ چھُ تمہِ کھۄتہٕ تہِ عظیٖم۔ اور یُس عظیٖم چیٖزن ہٕنٛز عظمت چھُ پرزناوان اور تعظیٖمُک حق چھُ ادا کران، رۄبِ کائنات چھُ تِمنٕے عظمت عطا کران۔ رۄبِ کائنات چھُ تِمنٕے تھوٚد تُلان۔ رۄبِ کائنات چھُ تِمنٕے نصرت عطا کران۔ بدرٕ کِس مٲدانس منٛز ٲسۍ 313 پنٕنۍ تیٲری کران، مگر سون پیغمبر آخر الزمان صلی اللہ علیہ وسلم پننِس خٲمس منٛز متورم قدمو سۭتۍ رۄبِ کائنات سٕنٛدِس دربارس منٛز اتھٕ زٕ تھوٚد تُلِتھ دعا کران، اللهم إن تهلك هذه العصابة فلن تعبد في الأرض۔ عرشہِ والہِ عالم، اگر توحید پرستن ہٕنٛز یہِ لۄکٕٹ مۄٹھ آز نیست و نابود سپدے، یتھ کائناتس منٛز آسہِ نہٕ چون آلو ہٮ۪ن وول، چون ناد دِنہٕ وول، چون ناو، چون ذکر کرن وول آسہِ نہٕ کٕہٕنۍ۔ سُہ پیغمبر کرِ قدمس قدمس پٮ۪ٹھ رۄبس کُن رجوع۔ سُہ پیغمبر کرِ قدمس قدمس پٮ۪ٹھ دعا۔ سُہ پیغمبر منگہِ نصرت۔ سُہ منگہِ۔ یہِ چھُ اُمتس خٲطرٕ درس۔ یہِ چھُ اَسہِ خٲطرٕ درس۔ یہِ چھُ اَسہِ خٲطرٕ سبق۔ أسۍ چھِ واویلا کران فضوٗل۔ أسۍ چھِ غمن تہٕ مُصیبتن، ستمن ہُنٛد واویلا کران ژوٗنٛٹھِس منٛز۔ أسۍ چھِ کران کچن پالٹکسس سۭتۍ۔ أسۍ چھِ کران رشتہٕ دارن سۭتۍ واویلا۔ یہِ کتہِ چھِ؟ یہِ آہ و زٲری چھِ تٔمِس دربارس منٛز یِمن شبن منٛز کرٕنۍ۔ یِم پنٕنۍ دٲدۍ چھِ رۄبس بیان کرٕنۍ۔ یِم پنٕنۍ غم چھِ رۄبس برٛونٛہہ کنہِ پیش کرٕنۍ۔ یِم پنٕنۍ کمزوری چھِ رۄبس برٛونٛہہ کنہِ پیش کرٕنۍ۔ یِم پنٕنۍ ضروریات چھِ، یِم چھِ رۄبس برٛونٛہہ کنہِ پیش کرٕنۍ۔ إنك تناجي ربك۔ ییٚلہِ ژٕ اتھ نمازِ منٛز چھُکھ آسان، ژٕ چھُکھ مناجات کران پننِس رۄبس سۭتۍ۔ ژٕ چھُکھ ہم کلام سپدان پننِس رۄبس سۭتۍ۔ علامہ عبدالرشید طاہری رحمۃ اللہ علیہ ٲسۍ ونان، ییٚلہِ مےٚ سختی چھِ یِوان، بہٕ چھُس تہجدس وۄتھان، بہٕ چھُس زارٕ پارٕ لاگان کرٕنۍ۔ اور تٔمۍ سٕنٛدۍ الفاظ ٲسۍ، بہٕ چھُس أدٕر زٔٹ ہیوٗ اگادِ گژھان۔ اور توٚتام چھُس نہٕ وۄتھان، یوٚتام نہٕ دِلس یہِ اطمینان چھُم گژھان، میٲنۍ منٛگہٕ منٛگہٕ آسہِ گٔمٕژ تَتہِ قبوٗل۔ اَسہِ کیٛازِ گٔے یِم پنٕنۍ علماء مٔشِتھ؟ اَسہِ کیٛازِ گوٚو پنُن مولوی نوٗر صٲب مٔشِتھ، یُس ییٚتہِ مسجد منٛز کم خطبہٕ اوس دِوان اور سٲنۍ دِل اوس گرماوان حرارت ایٖمانی سۭتۍ؟ اَسہِ کیٛازِ گٔے تِم پنٕنۍ اسلاف مٔشِتھ؟ اَسہِ کیٛازِ گوٚو ابو بکر، عمر، عثمان و علی مٔشِتھ؟ اَسہِ کیٛازِ گٔے صحابہٕ مٔشِتھ؟ مسلمانو، پنٕنۍ دۄہ تہٕ رٲژ، یِمن کٔرِو موازنہٕ تہٕ مقارنہٕ صحابہ کرامن ہٕنٛزن دۄہن تہٕ رٲژن سۭتۍ۔ اور پتہٕ وٕچھِو، سٲنۍ طور طریٖقہٕ، سانہِ عملہٕ چھا تِمن سۭتۍ رلان کِنہٕ نہٕ؟ اگر رلان چھِ تہٕ الحمدللہ، اگر رلان چھِ، تیٚلہِ چھُ وُنہِ تہِ سُدھارُک موقعہٕ، وُنہِ تہِ چھُ رجوع الی اللہُک موقعہٕ۔ أسۍ چھِ آز سٲری اللہ تعالیٰ سٕنٛدِس دربارس منٛز جمعۃ المبارکہ کِس یتھ موقعس پٮ۪ٹھ حٲضِر گٔمٕتۍ، پنٕنۍ گۄناہ ہٮ۪تھ، پنٕنۍ عٲب ہٮ۪تھ، پنٕنۍ دٲدۍ ہٮ۪تھ، پنٕنۍ مسائل ہٮ۪تھ۔ یہِ أسۍ کرو سٲری رۄبس زارٕ پارٕ، الہ الحق، الہ العالمین، اے پاک پروردگار، ژےٚ کٔرِتھ اَسہِ پننہِ عبادت خٲطرٕ پٲدٕ، اَسہِ کٔرٕے نہٕ عبادتُک حق ادا۔ الہ العالمین، یِم تہِ ٹوٗٹی پھوٗٹی سٲنۍ رکوع تہٕ سجود چھِ، سٲنۍ قیام تہٕ قعود چھِ، سٲنۍ سجدٕ تہٕ تشہد چھِ، سون قرآن پرُن چھُ، اے الہ العالمین، یِم کٔرۍ پننِس دربارس منٛز قبوٗل۔ رۄبا، ژےٚ دِتُتھ اَسہِ نمازن ہُنٛد حُکم، اَسہِ تجہِ نہٕ تِم نمازٕ تمہِ آیہِ پرنہِ، ییٚمہِ آیہِ یِم ژےٚ رٲضۍ کرہن۔ مگر رۄبا، اَسہِ چھے تگان یِژھے پرنہِ۔ رۄبا، یِم نمازٕ کر قبوٗل۔ عرشہِ والہِ آغ، ژےٚ دِتُتھ اَسہِ صیامُک حُکم، کھٮ۪نہٕ چٮ۪نہٕ کیو معاملاتو نِش روٗزِو رمضان کِس دۄہلِس منٛز دوٗر۔ رۄبا، أسۍ روٗدۍ دوٗر، مگر بچٲے نہٕ سانہِ زبٲنۍ غٲبتہٕ نِش، بچٲیی نہٕ أسۍ اَپزیو نِش، بچٲیی نہٕ أسۍ گالی گلوچو نِش، بچٲیی نہٕ أسۍ دُشنام طرازیو نِش۔ عرشہِ والہِ آغ، عرشہِ والہِ آغ، یِم سانہِ پھٕچِمٕژ روزٕ، یِم کر قبوٗل۔ رۄبا، یہِ قیام، ییٚمہِ متعلق فرموو سانیو اسلافو احادیثن منٛز، رسول اکرم صلی اللہ علیہ وسلم کِس نماز اوس پران، فلا تسأل عن طولهن وحسنهن۔ تُہۍ متہٕ پرٛژھتوٕے تَمیُک طول زیچھر تہٕ تَمیُک حسن کیُتھ اوس۔ رۄبا، اَسہِ کوٚر یہِ مولوی صٲب تہِ مجبوٗر۔ ژٕ کر تہٕ مۄختصر، ژٕ کر تہٕ مۄختصر۔ پاک پروردگار، یِم کوتٲہی کر قبوٗل۔ رۄبا، تراویح پٔرٕے، وۄنۍ یہِ ٲس تہِ سۄ کر پننہِ دربارٕ قبوٗل۔ رۄبا، سانہِ تراویح کر قبوٗل۔ رۄبا، سون قیام کر قبوٗل۔ عرشہِ والیو چون پیغمبر اوس یتھ ماہِ مبارکس منٛز سخاوتس منٛز تیز آندھی کھۄتہٕ زیادٕ تیز آسان۔ رۄبا، اَسہِ تہِ کوٚرُے خٲرات، اَسہِ تہِ گٔڑٕے رۄپَے رۄپَے، اَسہِ تہِ یہِ توفیٖق اوس تہِ گوٚڑُے۔ پاک پروردگار، اَتھ چھِ مُجرا تَمہِ ساتَن، اَتھ چھِ قدر و قۭمَتھ تَمہِ ساتَن، ییٚلہِ ژٕ پنٛنِس بارگاہَس اندر قبوٗل کَرَکھ۔ رۄبا، سٲنۍ احتیاط کر قبوٗل، سٲنۍ زکوٰۃ کڑٕنۍ کر قبوٗل، سٲنۍ ایثار تہٕ صدقات کر قبوٗل، مسجدن دیُن کر قبوٗل، ادارن دیُن کر قبوٗل، الکُلیہ سلفیہ بنین بناتس دیُن کر قبوٗل، مرکز ابن مسعودس دیُن کر قبوٗل، دینی مدارسن دیُن کر قبوٗل، غریبن، یتیمن، فقیرن، مؤلفۃ قلوبن، غارمینن، فی سبیل اللہ تہٕ ابن سبیلن، عرشہِ والہِ آگ یِمن مدن منٛز تہِ خرٕچ کرنُک توفیق۔ رۄبا، یہِ خرٕچ کوٚر تہِ کر قبوٗل۔ عرشہِ والہِ آگ سٲنۍ کۭتیاہ جوان چھِ دِلن منٛز یہِ تمنا تہٕ تڑپ تھاوان، أسۍ گٔژھۍ دِنہٕ وٲلۍ آسٕنۍ، مگر تِمن چھے نہٕ وۄنۍ سۄ کتھ کینٛہہ، تِمن چھے نہٕ سۄ حیثیت کینٛہہ۔ عرشہِ والہِ آگ کر تِمن رزقٕکۍ دروازٕ یلہٕ۔ رۄبا، کر تِمن پٮ۪ٹھ رزقٕکۍ دروازٕ یلہٕ۔ رۄبا، بناوُکھ باروزگار۔ رۄبا، بناوُکھ باروزگار۔ رۄبا، تِہنٛدٮ۪ن دٮ۪ماغن ہُنٛد ٹینشن کر دوٗر، تِہُنٛد ڈپریشن کر دوٗر، تِہُنٛد سٹرس کر دوٗر، تِہنٛدۍ نفسیٲتی مسٲیل کر دوٗر۔ عرشہِ والہِ آگ کۭتیاہ چھِ ہسپتالن منٛز بٮ۪مار۔ رۄبا، سانٮ۪ن بٮ۪مارن کر شفا۔ رۄبا، سانٮ۪ن بٮ۪مارن کر شفا۔ یِمو سوالہِ دعا کوٚرمُت تِمن کر شفا، یِمو نہٕ کوٚرمُت تِمن تہِ کر شفا۔ رۄبا، کۭتیاہ بٮ۪مار چھِ، کۭتیاہ بٮ۪مار چھِ بظٲہِر ڈاکٹرو لا علاج قرار دِتمٕتۍ۔ الہ الحق، الہ العالمین، تِم کرُکھ پننہِ دارٕ بارٕ رستگار۔ رۄبا، تِم کرُکھ فیض یاب۔ رۄبا، تِمن کر شفا نصیب۔ رۄبا، تِمن کر شفا نصیب۔ رۄبا، یِمو سوالہِ دعا کوٚرمُت تِمن تہِ کر، یِمو نہٕ کوٚرمُت تِمن تہِ کر۔ رۄبا، یِم ہدایتہٕ سۭتۍ فیض یاب سپدے، الہ العالمین، تِمن کر ہدایت عطا، تِمن کر استقامت عطا۔ رۄبا، وُنہِ تہِ چھِ کۭتیاہ جوان یِم ہدایت نِش محروم، یِم مسجدو نِش محروم، یِم صیام تہٕ قیام نِش محروم۔ رۄبا، تِہنٛدۍ دِل مٕژراو پننہِ ہدایتہٕ خٲطرٕ، پننہِ توفیق خٲطرٕ۔ عرشہِ والہِ آگ، شب قدر چھِ یتھ اُمتس چون بوٚڑ تحفہٕ۔ عرشہِ والہِ آگ، سانٮ۪ن مُسلمانن ہٕنٛدٮ۪ن کلن پٮ۪ٹھ گنٛڈ امہِ شبہٕ وقارُک تاج، مغفرتُک تاج، رحمتُک تاج، عتق من النارُک تاج۔ رۄبا، اسہِ دِ شب قدرٕچ قدر کرنُک توفیق، اسہِ دِ امیُک تعظیم کرنُک توفیق، اسہِ دِ امہِ شب بیدٲری کرنُک توفیق، اسہِ دِ اتھ منٛز ذکر و اذکار، توبہ و استغفار، قیام اللیل، تلاوت قرآن تہٕ اطعام الطعامُک توفیق۔ رۄبا، سانہِ خٲرچہِ عملہٕ کر قبوٗل۔ رۄبا، خٲرچہِ عملہٕ کر قبوٗل۔ رۄبا، خٲرچہِ عملہٕ کر قبوٗل۔ خٲرسٕے پٮ۪ٹھ تھاو، استقامت سۭتۍ پٮ۪ٹھ تھاو اور استقامت سۭتۍ پٮ۪ٹھ کڑ ییٚمہِ دُنیا۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المؤمنين إنه تعالى جواد كريم ملك بر رؤوف رحيم.